أسۍ سمجھان دیٖن چھِ صرف نماز، روزٕ، زکوٰۃ، حج۔ ہاں، کیٛاہ؟ دیٖن کیٛاہ چھِ؟ نماز، روزٕ، زکوٰۃ تہٕ حج۔ یُتُے یوت نہیں۔ اصلی یِم دیٖنٕکۍ گوٚٹھ چھِ، تِم چھِ یِم چار دیوٲری نٮ۪بر۔ ییٚلہِ ژےٚ وَتہِ چھُے پَکُن، وۄنۍ چھُکھا ژٕ وَتہِ پٮ۪ٹھ کٔنۍ ڈالان کِنہٕ کٔنۍ تھاوان؟ وۄنۍ چھُکھا ژٕ کیلہٕ دٮ۪ل وَتہِ پٮ۪ٹھ تھاوان، تاکہِ برٛکھ گژھِ وَسُن، دَب گژھِ وَسُن کٔنۍ، مےٚ یی مَزٕ، بہٕ تُلَس لاسٹَس پٮ۪ٹھ، کیٛاہ وَنان، شوٗٹا اَکھ، پَتہٕ کھالہٕ بہٕ فونَس پٮ۪ٹھ، وٕچھِو کِتھ پٲٹھۍ چھُ مےٚ توٚگمُت یہِ۔ پَتہٕ چھِ آسان لیکھِتھ، کمال چھُ فوٹو کیپچر کرن وٲلِس۔ تَتھ چھُ آسان تھوٚومُت لیکھِتھ، یہِ ہسا چھِ، ییٚمۍ یہِ کیپچر کوٚرمُت، تٔمۍ سُنٛد کمال۔ کوٚرمُت کیٛاہ چھُن؟ أمۍ چھُ وٕچھمُت، ییٚلہِ زنٛگہٕ گٔے أمِس ہیوٚر کُن، أمۍ چھُ وٕچھمُت یی، ایٹ the 11th hour چھُن نیُن فوٹو تُلِتھ۔ یہِ چھُنہٕ کمال کوٚرمُت۔ چوٗنٛکہِ اَسہِ کیٛاہ سمجھ دیٖن؟ أکی یَتھ چار دیوٲری اندر۔ حالانکہ اصلی زیادٕ دیٖن کپٲرۍ چھِ؟ نیٚبٕرۍ کِنۍ۔ ییٚلہِ ییٚتٮ۪تھ بیٚہمو أسۍ سٲری أکسٕے دسترخوانس پٮ۪ٹھ بِہِتھ، ساروِین سۭتۍ کتھ کران، باتھ تہِ کران، ڈٮ۪کہٕ مٕژرِتھ۔ کمال چھُ، ژٕ چھُکھا چانہِ خانداری سۭتۍ یِتھے پٲٹھۍ ڈٮ۪کہٕ مٕژرِتھ کتھ کران کِنہٕ نہ؟ ژٕ وَن، ژٕ چھُکھا تَمہِ ساتہٕ خاندار سُہ کِنہٕ نہ؟ وَن۔ اگر چھُکھ، گوٚو تیٚلہِ چھُکھ ژٕ نیٚبٕرۍ کِنۍ تہِ یُتھُے مُسلمان یُتھ ژٕ مسجدِ منٛز چھُکھ۔ چھُکھ لولہٕ وول سٮ۪ٹھاہ، چھُکھ مایہِ وول سٮ۪ٹھاہ۔ کیٛاہ چٲنۍ شُرۍ تہِ چھا ژےٚ سمجھان کہِ سون ہیوٗ مول چھَنہٕ کٲنٛسے؟ دیٖن چھُ یی۔ مگر اَسہِ کیٛاہ سمجھمُت چھُ دیٖن کَتہِ؟ چار دیوٲری اندر۔ اَمِچ مثال وَنو بہٕ تۄہہِ۔ ییٚلہِ سٲنِس ماحولس منٛز، مطلب بہٕ زَن مولوی صٲب، سڑکہِ پٮ۪ٹھ چھُس بہٕ، گٲڑۍ چھُس چھلان، مگر سڑکہِ پٮ۪ٹھ۔ یہِ چھا اصل کٲم کِنہٕ یہِ چھِ غلط کٲم؟ ؤنِو حض بَڑِ پَہَن۔ نہ، بَڑِ پَہَن ؤنِو حض۔ اَسہِ منٛز تہِ اگر کانٛہہ آسہِ نہ چھلان، وَتہِ پٮ۪ٹھ گژھِ نہٕ چھلٕنۍ۔ وَتہِ پٮ۪ٹھ گژھِ نہٕ چھلٕنۍ۔ پَتہٕ چھِ أسۍ اِلزام کران، نہ ترٛووہَس ہُمو صحیح میکڈم، نہ کوٚرہَس یِمو۔ أڑ ہنا گڑبڑ کوٚرمُت مےٚ تہِ پرٛاٹنَس خٲطرٕ۔ پَتہٕ زَن وَن مےٚ، مےٚ ٲس نہ لٲجمٕژ گٲڑۍ چھلٕنۍ وَتہِ پٮ۪ٹھ۔ پَتہٕ زَن آو مےٚ کانٛہہ صٲحبہ نرمی سانٕے دوٚپُن، "جِگرا، گوٚبرا، وَتہِ پٮ۪ٹھ نیر حض پانَس خۄدایَس حوالہٕ۔" بہٕ تہِ چھُس ییٚتہِ کُے، ییٚمے میونسپلٹی ہُنٛد چھُس بہٕ تہِ۔ بہٕ چھُس نہٕ ہورُک یورُک کینٛہہ۔ مٔلۍ چھے ہیٚژمٕژ۔ اچھا، کٲنٛسہِ زَن وَنو گاڑِ منٛز زَن سایڈ روڈَس سایڈَس۔ یہِ چھُنہ اِسلامَن ہیٚچھنومُت؟ خدا کی قسم، یہ بھی اسلام نے سکھایا ہے۔ وہ دانائے سبل، مولائے کل، ختم رسل کی جس نے غبار راہ کو بخشا فروغ وادی سینا۔ تتہِ چھُ لفظ ووٚنمُت شٲعرن دانائے سبل، سبیل چھُنہٕ ووٚنمُت، اور سبیل کی جمع ہے سبل۔ ہاں، سبیل کی جمع ہے سبل، یعنی سُہ وتھ، تِمن وتن ہٕنٛز نشاندہی کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیُتھ دانا، تیُتھ حکیٖم کُنے آسہِ نہٕ کانٛہہ۔ لہذا رسول اللہ صلی اللہ علیہ وسلم تہِ تہِ ہیٚچھنومُت۔ ییٚلہِ گاڑِ وول چھُ گٲڑۍ پکناوٕنۍ، سایڈ چھُس نیُن، سایڈس چھِس نفر ژور بِہِتھ دربار کران، بہٕ حض بہٕ دربار کران۔ أمِس دَپو، "تَل حض سایڈس، ژےٚ چھے حض سڑک مٔلۍ ہیٚژمٕژ، نیر حض یپٲرۍ۔" یہِ چھا اسلام؟ یہِ چھِ بے دیٖنی۔ یہِ چھِ بے دیٖنی۔ یہِ چھِنہٕ انسٲنیت۔ انسٲنیتس خلاف چھُ یہِ ٹاس۔